السلام علیکم ورحمۃ اللہ وبرکاتہ دوستو تُہۍ وٕچھِو یِم لٔڑکی کیٛاہ کوٚر بریکنگ اپڈیٹ چھِ یۄس تۄہہِ لڑکی چھِ یِمن فوٹوگرافس منٛز وٕچھان یہِ چھِ سۄے لڑکی ییٚمۍ أکِس لڑکس چھُرۍ اوس لگٲومٕژ سُہ اوس نہٕ وۄپر لڑکہٕ أمِس کانٛہہ سُہ اوس أمِس پنُن خانٛدار تِمن بیٚنٮ۪ن چھِ گُزٲرِش یِمن میانٮ۪ن ماجن چھِ گُزٲرِش یِمن میانٮ۪ن کورٮ۪ن چھِ گُزٲرِش وای سُے طٔریٖقہٕ رٔٹِو یُس طٔریٖقہٕ یَتھاے حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا ٹوٹھ نبی ییٚلہِ معراج کٔرِتھ واپس یِوان اَتہِ یِوان پنٕنہِ کورِ حضرت فاطمہ زہرا رضی اللہ عنہا دوٚپنس قبری اگر دُنیاہس منٛز چھُ روزُن دَپان میانہِ بابہٕ تیٚلہِ کیاہ چھُ کرُن دَپان بیٹی تیٚلہِ کٔرزِ پردُک احتمام میانہِ بابا کیاہ دٔلیٖل کیاہ وجہ دوٚپنس گوٚبرا مےٚ وٕچھے جہنمس منٛز ساروی کھۄتہٕ زیادٕ دزن خاتوٗنے أمِس میانہِ مِنِما پتہ ییٚلہِ قبر چھنا بنٛد گژھان میٲنۍ بیٚنی ییٚلہِ قبر چھنا بنٛد یِوان کرنہٕ میٲنۍ بیٚنی ول تاج دارن فرمو دوٚپُن یِم أمِس پنٕنۍ یار پنٕنۍ دوس پنٕنۍ رفیع قبرِ تام چھِ سۭتۍ آسان ییٚلہِ یہِ لحد بنٛد چھِ گژھان یِم چھِ دِوان پٔتۍ کِنۍ آلو پنٕنِس مٲلِس یہِ چھِ پٔتۍ کِنۍ دِوان آلو پنٕنِس بچس یہِ چھِ پٔتۍ کِنۍ دِوان آلو پنٕنِس عیالس یہِ چھِ کرٛیکہٕ دِوان مالیا مےٚ کَڑ تا ییٚمہِ قبرِ منٛز نٮ۪بر مےٚ چھُ دم گژھان یتھ قبرِ انٛدر مےٚ چھِ انہِ گڑ گژھان یتھ قبرِ انٛدر ہا میٲنِس موجی یتھ دُنیاہس متعلق ووٚنُے پروردگارن دوٚپنے یتھ دُنیاہس منٛز ژٕ یہِ زندگی چھےٚ گُزارن یتھ دُنیاہس منٛز ژٕ یوش عٲشرتٕچ زندگی چھےٚ گُزارن رب چھی فرماوان ومل حیات دُنیا چھے صرف گِنٛدن تماش ہتایا چھے صرف گِنٛدن تماش کۭتیاہ جوان آیہِ کۭژاہ خوٗبصوٗرت لڑکی آیہِ کۭژاہ حسیٖن خاتوٗن آیہِ مگر پھر بھی وہ اس دُنیا سے رُخصت کر کے چلی گٔیہِ تٔمۍ تہِ دِژ ییٚمِس میانہِ بیٚنہِ پتھ کُن میسیج دوٚپنس میٲنۍ بیٚنی بہٕ ٲسٕس چانہِ کھۄتہٕ خوٗبصوٗرت مگر تتہِ نہ چھنہٕ خوٗبصوٗرتی میٹر کران تتہِ نہ چھِنہٕ پلو تہٕ پۄشاک میٹر کران تتہِ نہ چھُنہٕ سِنگار میٹر کران اما تتہِ کیاہ چھُ میٹر کران تتہِ چھُے میانہِ جوانا میانہِ بایا میٲنۍ بیٚنی اکُے چیٖز میٹر کران تِم گٔے نیک اعمال تِم گٔے صالح اعمال سُہ گوٚو صالح وۄتھُن تہٕ بِہُن میانہِ بیٚنہِ چھِ پتہ بہٕ چھس کمرس انٛدر واے مےٚ چھُنہٕ زٲریا کانٛہہ وٕچھان مےٚ چھُنہٕ زٲریا کانٛہہ کران رِیلایز مےٚ چھُنہٕ زٲریا کانٛہہ کران فوکس میٲنۍ بیٚنی غلط چھکھ سونٛچان اللہ رب العزتن چھِنے زٕ فرشتہٕ تھٲمٕتۍ یِمن ناو چھُے کرامن کاتِبین